السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ تۄہہِ آسیو پتہ زِ آز چھُ کشمیٖرس منٛز داج چلان زیادٕ، زِ أکِس کورِ چھِ یِوان پامہٕ دِنہٕ وٲرۍوِس منٛز، ہے ژےٚ کیٛاہ اوٚنُتھ گرِ، ژٕ چھَکھ شِکس لدن ہِنٛز۔ اتھ پٮ۪ٹھ کیٛاہ ووٚن أکۍ کورِ، یہِ ویٖڈیو کلِپ وٕچھزیو۔ عام طور پر چھِ ونان، ہے أمِس گرٕ وٲلِس پزِ ہا نہٕ تٔمِس لڑکس کوٗرٕے دِنۍ یُس لڑکہٕ داج منٛگہِ۔ لیکن أمۍ کورِ کیٛاہ ووٚن، سُہ لڑکہٕ چھُ گۄڈٕ ونان، یہِ مےٚ نسا چھُنہٕ کِہیٖنۍ ضروٗرت، اور تَمہِ پتہٕ کیٛاہ کیٛاہ چھُ لاگان سُہ ڈِمانڈ کرٕنۍ۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کلِپ اینڈس تام، بیٚیہِ اگر نہٕ چینل چھو سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ اگر کٔشیٖرِ منٛز سٹارٹس رِشتہٕ چھِ گژھان، پتہٕ چھِ لڑکہٕ وٲلۍ ونان، اسہِ نہ حظ چھُنہٕ کِہیٖنۍ ضوٚرتھ، کِہیٖنۍ، اسہِ چھِ ژھٔرٕے کوٗر ضوٚرتھ، باقٕے چھُنہٕ اسہِ کِہیٖنۍ ضوٚرتھ۔ بیٚیہِ ییٚلہِ پتہٕ مہرازس چھُ آسان یُن، سُہ چھُ یِوان قہوس پٮ۪ٹھ۔ تَمہِ پتہٕ چھِ کینٛہہ دۄہ گژھان، پتہٕ چھُ آسان پھِرسال۔ پھِرسالس پٮ۪ٹھ چھُ سُہ یِوان 50 نفر ہٮ۪تھ وازوان کھیٚنہِ۔ یُتُے نہٕ کینٛہہ، بیٚیہِ چھُ مہراز رٹان سورُے، یہِ تہِ مہرازس واتان چھُ، سُہ چھُ تہِ رٹان۔ پتہٕ چھِ تٔمۍ سٕنٛدۍ گرِکۍ ونان، دپان، "اسہِ خٲطرٕ چھُکھ، یہِ چھُ پننہِ کورِ خٲطرٕ۔" أمۍ کورِ ووٚن پوٚز زِ گۄڈٕنٮ۪تھ چھُنہٕ لڑکہٕ داج منٛگان کِہیٖنۍ نہٕ، لیکن تَمہِ پتہٕ ییٚلہِ خانٛدر چھُ گژھان، أمِس کورِ مٲلِس چھُ آسان واریاہ خرٕچ گوٚمُت اَتھ خانٛدرَس پٮ۪ٹھ۔ أمۍ چھُ آسان سال کوٚرمُت، أمۍ چھُ آسان واریاہ واریاہ چیٖز کٔرمٕتۍ، یَتھ پٮ۪ٹھ أمۍ واریاہ پونٛسہٕ چھِ آسان خرچٲومٕتۍ۔ لیکن اگر یِم اَمہِ پتہٕ چھِ أمِس کورِ یِم داج منٛگان یِم لڑکہٕ وٲلۍ، اَمہِ پتہٕ زَن کَرہو أسۍ، مطلب، کھُلہٕ زَن دِمہو یِمَن دۄن اَکھ أکِس، یِمَن زَن کَرہو جُدٲیی۔ لیکن تَمہِ ساتہٕ چھُ آسان سورُے مۄکلیومُت، کورِ مول چھُنہٕ ہٮ۪کان تَمہِ ساتہٕ تہِ برداش کٔرِتھ کِہیٖنۍ نہٕ، اور سُہ بِچار چھُ پتھر پٮ۪وان، تٔمِس چھُ پٮ۪وان أمِس دیُن، اور یا تہِ چھِ پٮ۪وان کورِ پام رَٹنہِ۔ یہِ چھُ أہنٛدِ وَننُک مقصد، لیکن گۄڈٕنٮ۪تھ چھُنہٕ لڑکہٕ وَنان کِہیٖنۍ زِ مےٚ دِیِو سا ہُہ، مےٚ دِیِو سا ہُہ۔ اگر أمِس لڑکس چھُ ضوٚرتھ، یہِ ؤنِن سا گۄڈَے، تیٚلہِ دِمو سا أسۍ پَنٕنۍ کوٗر کِہیٖنۍ، أسۍ کَرو نہٕ اَتہِ خانٛدرٕے۔ اَتھ مُتعلِق کیٛاہ چھِ تُہۍ وَنان، تہِ ؤنۍزیو کومٮ۪نٛٹ سیکشَنَس منٛز۔ بہٕ چھُس وَنان، یہِ داج گوٚژھ گژھُن ختم، یہِ چھُ اِسلامَس منٛز تہِ حرام، اَتھ چھُنہٕ اِسلام تہِ دِوان اِجازت کِہیٖنۍ نہٕ۔ اور اَتھ مُتعلِق کیٛاہ چھِ تُہۍ وَنان، تہِ ؤنۍزیو کومٮ۪نٛٹ سیکشَنَس منٛز پَنٕنۍ راے۔ باقٕے چینل چھُو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ باقٕے اللہ حافظ۔